گرینڈ ماز سٹوریز نانہِ ہٕنٛز کَتھٕ مٔٹیٖریَل سورس پبلِکیشنز آف جے اینڈ کے اکیڈمی آف آرٹ کلچر اینڈ لینگویجز ری رِٹن فار چلڈرن بے ایم کے رینا نریشن ایم کے رینا شُرۍ آیہِ تہٕ بیٖٹھۍ پنٛنہِ پنٛنہِ جایہِ کَتھِ ہُنٛد ناو اوس بدخٲہی شُرۍ بیٖٹھۍ دھیان دیُت بوزنہِ دَپان پَتھ کالہِ ٲس أکِس کاوَس تہٕ ژَرِ پانہٕ ؤنۍ سَکھ یارَس اَکھ أکِس نِش شُن گژھُن یِکوَٹہٕ پھیرُن تھورُن أنٛدرُم سیٖر باوُن تہٕ اورٕ یورٕ لول باوُن اوس یِہُنٛد عادت بَنیومُت ژٔر ٲس صاف دِلہٕ نیک نِیَت تہٕ کُنہِ دَگٲیی وَرٲے یہِ دِلَس اوسُس تی اوسُس زیوِ تہِ اَما کاوَس مُتعلِق چھُکھ ووٚنمُت کاوَے چھٔلۍزِن سَزٕ صابنہِ کاوَس کرٛہنیار ژَلہِ نوزان سُہ اوس اَوَے أمِس ژَرِ کُنہِ نَتہٕ کُنہِ بَہانہٕ کھیوٚن یَژھان وِزِ وِزِ اوس پانَس سۭتۍ سونٛچان زِ یہِ ژٔر کِتھ پٲٹھۍ واتناوَن بہٕ حقہٕ بَل أمۍ سُنٛد یہِ نرم نرم تہٕ مَزٕدار ماز کَر تہٕ کَمہِ طٔریٖقہٕ کھٮ۪مَن یِہوے خیال ہٮ۪تھ درٛاو دۄہَے کہِ ہردٕ کالَس اَندَر ژٔر ہٮ۪تھ سٲلَس پٔہر جورا کوٚر کوہَن تہٕ نالَن ویٖرِ وارَن پوشہٕ مَرگَن تہٕ جنٛگلَن ہُنٛد یَڈٕ بٔرِتھ سٲل ییٚلہِ وۄنۍ سٲل کَران کَران تھٔکِتھ پیٚیہِ ؤتھۍ أکِس مٲدانَس منٛز اَتہِ ٲسۍ أکۍ گرٛیٖس بایہِ مَرژٕوانٛگَن تاپَس ترٛٲومٕتۍ یِمَن ہُنٛد وۄزٕجار أچھ ناٹہٕ اوس کَران کاوَن دوٚپ یِم مَرژٕوانٛگَن وٕچھِتھ ژَرِ کُن وٕچھِم وۄزٕلۍ نار ہِوۍ مَرژٕوانٛگَن کیٛاہ چھِ دِل نِوان دَپان چھُس اَکہِ اَکہِ کھٮ۪مہَکھ یہِ بوٗزِتھ ؤژھٕس ژٔر اَوٕ بہٕ تہِ چھَس یِم اَکہِ اَکہِ کھیٚنۍ یَژھان یِہُنٛد یہِ وۄزٕجار کوتاہ چھُم خۄش کَران درجواب ووٚتھُس کاو ہَتَے ژٔری کوتاہ اَپُز چھَکھ وَنان چون طاقت چھا یِم مَرژٕوانٛگَن کھیٚنۍ پنٛنہِ صاف دِلی تہٕ سیٚزرٕ پَزرٕ سۭتۍ ووٚنُس ژَرِ اگر میون بیُتُر چھُنہٕ اَما چانہِ باپَتھ ہا کھٮ۪مہٕ اَکہِ اَکہِ ناے ژٕ نا ہٮ۪کَکھ نہٕ اوٚڑ تہِ کھٮ۪تھ کاو ووٚتھُس تورٕ دُبارٕ ووٚننَس ژَرِ کاو بابا چانہِ مۄکھٕ پیٚتَن مےٚ کینٛہہ تہِ کَرُن اَلُے ژَرِ کھیٚیا پَتہٕ تِم مَرژٕوانٛگَن تَس ما لوٚگ ٹیوٚٹھ ووٚن پِنٛکی تی بوٗزِو ووٚنُس کاکَنۍ جِگرِ کاو اوس دَراصل ژَرِ وۄٹہِ اَنُن یَژھان سُہ ووٚتھُس تَلبی کَر تہٕ تیٚلہِ بِسمہِ اللہ مگر شرط چھُ یی زِ یوٚدوَے زٕے ترٛےٚ ہٮ۪کَکھ کھٮ۪تھ چٲنۍ تہٕ میٛٲنۍ دوستی روزِ وٲنٛسَن قٲیِم ہرگاہ اَتھ شرطَس پٮ۪ٹھ وُترَکھ نہٕ تیٚلہِ ہٮ۪بہِ کھٮ۪مَتھ کاو سُنٛد گُفتار بوٗزِتھ تہٕ کھوٚٹ نِیَتھ وٕچھِتھ توٚز ژَرِ فِکرِ زِ کاو بابَس چھُ بدخٲہی وُنہٕ وٲجمٕژ کوٹہِ ہٕنٛدِس مازَس پٮ۪ٹھ چھُس تَوَے ٹور پیوٚمُت اَما کَرِ ہے کیٛاہ سُہ اوس کول دِتھ گٔمٕژ کول دیُن کیٛاہ گوٚو پرُژھ بیٚیہِ شُرۍ کول دیُن گوٚو وعدٕ کَرُن یِتھ پٲٹھۍ أسۍ چھِ کٲنٛسہِ سۭتۍ وعدٕ کَران ووٚنُس کاکَنۍ جِگرِ ژَرِ ٲسۍ برونٛٹھٕے کاوَس سۭتۍ یارَس وَرتاونٕکۍ دَم سٮ۪ٹھاہ دِتمٕتۍ یِتھٕ تِتھٕ لٲگِن مَرژٕوانٛگَن کھیٚنۍ مگر وُنہِ اوسُن نہٕ بِچارِ اوٚڑ تہِ کھیوٚمُت زِ وٲنجہِ پیوٚس وے کاوَس کُن ؤژھ کھوٗژ کھوٗژ کاو بَبا میٲنۍ نہ چھَنہٕ باتھ وٲنجہِ ہا پیوٚم زَہر سُہ تاوَن زَن تہِ اوس ژَکہِ یی یَژھان تَس آو بہانَے اَتھِ تہٕ بَڑِ ہَتہِ ووٚژھُس شرط ہَبہِ ہوٗرُتھ وۄنۍ کیٛاہ چھُ وۄنۍ صلح ووٚتھ پَنُن کولَن بَجا ژٔر یوٚدوَے کَم پَے تہِ ٲس مگر بیٚیہِ طرفہٕ ٲس سٮ۪ٹھاہ گاٹٕچ درجواب ٲسٕس کاو بَبا ژٕ ما گابَر بہٕ حظ چھَس پنٛنِس کولَس پٮ۪ٹھ قٲیِم اَما ژٕ یہِ تہٕ گۄڈٕ دٔریاو پٮ۪ٹھٕ پَنٕنۍ ناپاک ژوٗنٛٹھ چھٔلِتھ تِکیٛازِ وُمرِ چھُے موٚکرُے موٚکُر کھیوٚمُت کاو ووٚتھُس یہِ کۄسہٕ کَتھ چھِ بہٕ ہے گژھٕ وُڈو دِتھ وٕنۍ دٔریاوَس پٮ۪ٹھ تہٕ یِمہٕ چانے کولہٕ پَنٕنۍ ناپاک ژوٗنٛٹھ چھٔلِتھ ژَرِ ووٚننَس اَدٕ کیٛاہ گژھ دَوان دَوان بہٕ چھَسا ییٚتی پرٛاران ژَرِ تِکہٕ تِکہٕ کھٮ۪نہٕ کہِ نیٖتہٕ درٛاو کاو بوٚب دٔریاوَس کُن وُڈو دِتھ دٔریاوَس نِش وٲتِتھ کٔرٕن تَس آبہٕ تھُمبا دِنہٕ خٲطرٕ زٲری دٔریاو ووٚتھُس گوٚبرا آب نِنٕچ کیٛاہ سبیٖل چھے ژےٚ نِش کُنہِ اَنتہٕ بانہٕ کھنٛڈا شانہٕ کھنٛڈا اَدٕ یوٗتاہ ژےٚ آب گژھی تیوٗتاہ نِتہٕ کاو گوٚو مویوٗس تہٕ ووٚننَس یہِ بانہٕ کَتہِ بَنیم سُہ ہا بَنے گوٚبرا کرٛالہٕ بٲیِس نِش دٔریاوَن ووٚنُس تورٕ یہِ بوٗزِتھ دیُت کاوَن وُڈو تہٕ ووت کرٛالَس نِش کاو وٕچھِتھ ووٚتھ کرٛال تَس کُن کاو بوٚب کِتھ کٔنۍ آسہِ یور لوٚگمُت سُہ ووٚتھُس حاجتا اَکھ لوٚگُم ژےٚ نِش کُس سنا حاجت کرٛال ووٚتھُس یورٕ دوٚپنَس مےٚ چھُ دٔریاو پٮ۪ٹھٕ آبہٕ تھُمبا اَنُن تہٕ تَمے خٲطرٕ دِتَم کانٛہہ بانہٕ یہِ بوٗزِتھ دیُتنَس کرٛالَن جواب بہٕ ہَبا دِمہٕ ہے چشمَن ہٕنٛدِ رَتہٕ یہِ کۄس کَتھ ٲس اَما مےٚ چھے راتھٕے ژرٛچہِ ہٕنٛز لَتھ پھٕٹمٕژ ہاں اَمیُک کیُل ہا کیُل سُہ چھُم کھارَس نِش سنٛبھالنہٕ خٲطرٕ ترٛوومُت تہٕ ییٚلہِ سُہ شیٖرِتھ سنٛبھٲلِتھ دِیَم
اَدٕ ہٮ۪کہٕ بہٕ بانہٕ بَٹھٕ دُبارٕ بَنٲوِتھ. ژٕ گژھ تہٕ خار بابَس نِش تہٕ تَس وَن تہٕ میون تہٕ پوٚت کھورے اَن تہٕ ژرٛچہِ ہُنٛد کیُل تورٕ. کاوَن دیُت یہِ بوٗزِتھ وُڈو تہٕ ووت خارَس نِش. سلاما کٔرِتھ کوٚرنَس عرض زِ خار بابا، چٲنِس وانَس پٮ۪ٹھ چھُ کرٛالہٕ یارَن پنٛنہِ ژرٛچہِ ہُنٛد کیُل سنٛبھالنہٕ باپَتھ دیُتمُت، تٔمی سوٗزنَس بہٕ ژےٚ نِش نِنہٕ خٲطرٕ. سُہ ووٚژھُس ژےٚ کیٛاہ چھُے کیُل نِتھ پَتہٕ کَرُن؟ کاو ووٚژھُس چھُکھ نہ بوزان، مےٚ چھُ ژَرِ ہِنٛدِ باپَتھ چونٛٹھ صاف کَرُن، تَمہِ مۄکھ چھُم آب درکار یُس بہٕ دٔریاو پٮ۪ٹھٕ اَنہٕ، مگر تَتھ کیُتھ گژھٮ۪م بانہٕ آسُن یُس کرٛالہٕ بوے بَنٲوِتھ دِیَم. خار ووٚتھُس یہِ لٲل بوزنہٕ پَتہٕ، دوستا بہٕ ہسا تاوہا وان، اَما مےٚ چھُنہٕ ٹۄنٛگلا شۄنٛگلا کیٚنٛہہ تہِ، ژٕ کَر کٲما، کُنہِ دِ ٹۄنٛگُل أنِتھ، اَدٕ ہٮ۪کَے فَٹوفَٹ کیُل بَنٲوِتھ دِتھ. کاو گوٚو یہِ بوٗزِتھ مویوٗس، دوٚپُن ژٔر آسہِ بِچٲر پرٛاران پرٛاران تھٔچمٕژ تہٕ سُہ آسہِ میٛانٮ۪ن وَتَن وٕچھان. ہٮ۪متھا کٔرِتھ درٛاو کاو تہٕ دیُتُن ٹۄنٛگُل اَننہٕ باپَتھ گام کُن وُڈو. اَتہِ وٕچھُن بُجہِ ماجہِ ہِنٛزِ پٔہرِ منٛزٕ دٔہ نیران، دوٚپُن اگر ٹۄنٛگُل بَنہِ تہٕ أتی بَنہِ. ٲخٕر ووت بُجہِ ماجہِ نِش، لولہٕ ہٕس سلاما کٔرنَس، ؤژھٕس بُڈٕ مٲج، گوٚبرَس کیٛاہ گژھِ، آز کَتہِ یٔژ کٲلۍ یور کُن لوٚگمُت؟ کاوَس پیٚیہِ بُجہِ ماجہِ نِش سٲرٕے داستان باوٕنۍ. سۄ ؤژھٕس گوٚبرا، ژےٚ ہے بہٕ ٹۄنٛگُل دِمَے، سُہ نِکھ کَتھ منٛز؟ کاوَس ٲس بَدخٲہی تَمہِ وِزِ پوٗرٕ وُتَل وٲجمٕژ، سُہ اوس تَمہِ وِزِ ژَرِ مازٕے ژَرِ ماز خٲبۍ مٔنٛزۍ وٕچھان، تَو کِنۍ اوسُس نہٕ دٮ۪ماغ تہِ کٲم کَران، سونٛچنَے سَمجھنَے دارٮ۪ن ٹۄنٛگُل نِنہٕ مۄکھٕ پَکھٕ بُجہِ ماجہِ کُن. تَمہِ ترٛووُس نارٕ کرُس ہاکھ پَکھَن پٮ۪ٹھ تہٕ ترٛووُن وُڈو دِتھ خاروان کُن رَو. دَپان وٕنہِ اوس تاوَن زَد خارَس سٕنٛدِس وانَس پٮ۪ٹھ واتنَے زِ ہوسٕکۍ نارَن ترٛٲوٕس وٕچھان وٕچھان ژٕنۍ کٔرِتھ تہٕ یِتھ پٲٹھۍ ؤژھ ژَرِ کاوٕ سٕنٛدۍ شَرٕ نِش تھپھ. کَتھ بوٗزِتھ درٛایہِ شُرۍ واپَس تہٕ کاکَنۍ جِگرِ ہٕژ شۄنٛگنٕچ سَکھر کَرٕنۍ.